السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظریٖن، ذایقہ کشمیٖری کِچنَس منٛز چھُ تۄہہِ استقبال۔ آز ہاوو تۄہہِ أسۍ پَنُن کلچر، کٲشرِس کلچرَس منٛز سٲنۍ گۄڈٕ کالٕکۍ لُکھ کِتھ کٔنۍ ٲسۍ رَنان پاکان۔ تہٕ آز چھِ یَتھ منٛز اَسہِ اَکھ خاص سیُن مُنتخب کوٚرمُت، یُس اَکھ نیچرل سبزی چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ، یُس نہٕ وۄپداونہٕ چھِ یِوان کینٛہہ، بلکہِ سُہ چھُ پانَے وۄپدان، نہ چھِ تَتھ کھاد آسان، نہ چھِ تَتھ کانٛہہ پیسٹِسایڈ یِوان چھَکنہٕ۔ تۄہہِ آسہِ پَتہ، سُہ گٔے ہَنٛد۔ آز رَنو أسۍ ہَنٛد کٲشرِس چوٗلَس پٮ۪ٹھ، کٲشرِس دامبرِس پٮ۪ٹھ، یُس اَسہِ پَنُن اَصلی کلچر اوس، پَنُن تہذیٖب اوس۔ أسۍ ٲسۍ، سانہِ گۄڈٕ کالٕکۍ لُکھ ٲسۍ کٲشُر دان کران استعمال، میٚژِو دان، تَتھ منٛز ٲسۍ رَنان پَکان، مَزٕدار تہِ اوس گژھان تہٕ الگٕے لطفہ اوس تَتھ یِوان۔ تہٕ آز رَنو أسۍ تِتھَے کٔنۍ۔ گۄڈٕنٮ۪تھ کوٚر مےٚ یَتھ لیٚجہِ کوٚنٛڈ۔ کترِوٮ۪ن بانَن، کترِو بانہٕ ٲسۍ کران استعمال، تہٕ أسۍ تہِ کرو آز کترِو بانہٕ استعمال۔ تہٕ میٚژِس دامبرِس پٮ۪ٹھ رَنو أسۍ آز اَکھ خاص نعمت، یَتھ ہَنٛد چھِ وَنان۔ ہَنٛد چھِ اَسہِ پننہِ باغہٕ منٛز أنۍمٕژ۔ وۄنۍ زالو أسۍ دان۔ میٚژِ تِلہٕ قطرٕ ہنا ترٛٲو مےٚ۔ ہوا چھُ، اَمہِ کِنۍ چھُ گژھان یَتھ ژھٮ۪تہٕ۔ پَتھ کالہِ چھِ سُلہِ سُلہِ کانٛہہ تہِ خوتوٗن ٲسمٕژ وۄتھان تہٕ پَتہٕ چھِس ٲسمٕژ نار زالان۔ پَتہٕ یِم باقٕے ہمساے بٲے وۄتھان آسہٕ، پَتہٕ ٲس دِوان دارِ کِنۍ نظر، سانیو ہمسایو چھُ نار زولمُت۔ پَتہٕ ٲس کرٛوٚژھ ہٮ۪تھ گژھان، آسہٕ تورٕ اَنان نارٕ کرٛوٚژھ تہٕ ترٛاوان ٲسۍ پَنہٕ پنٛنِس دامبرِس تہٕ سٲنٛدراوان ٲسۍ ہیٚر۔ وۄنۍ لاگہٕ بہٕ لیٚج۔ یَتھ ترٛاوٕ بہٕ آب۔ آبَس منٛز ترٛاوٕ بہٕ ہَنٛد سِوٕنۍ۔ ہَنہِ تھاوٕ بہٕ ٹھانٛڈ۔ فی الحال یی ہَنٛد سِونہٕ۔ سٲنِس کلچرس منٛز یُس ماے محبت، پیار، شفقت اوس، سُہ اوس صُبحٲے دان زالنہٕ پٮ۪ٹھٕے شروٗع گژھان۔ ییٚلہِ ہمساے باے اکھ أکۍ سُنٛد آسہٕ گژھان، نارٕ تیٚنٛگُل اَننہِ تہٕ دامبُر آسہٕ سٲنٛدراوان تہٕ پنٛنِس پنٛنِس عیالَس خٲطرٕ ٲسۍ رَنان پاکان تہٕ کھٮ۪وان چاوان ٲسۍ پنٛنِس عیالَس ماے محبت سان، شفقت سان۔ تہٕ بیٚیہِ اوس اَمن تہٕ سکوٗن تیُتھُے، اللہ تعالیٰ دِیِن اَسہِ تہِ تیُتھُے اَمن سکوٗن، تیُتھُے ماحول، تیُتھُے پَزر یَتھ زمانَس منٛز تہِ کٔرِن اللہ تعالیٰ اَسہِ ہدایت۔ فی الحال یی ہَنٛد سِونہٕ۔ ہَنٛد چھِ ترٛیٚیہِ پھِرِ سِوٕنۍ، اَتھ چھِ یعنی کہِ ترٛیٚیہِ پھِرِ چھُ اَتھ آب کَڑُن نٮ۪بَر، تہٕ تِکیٛازِ نَتہٕ چھِ ہَنٛد ٹیٚٹھ گژھان۔ یوٚتامَتھ وۄنۍ فی الحال اَکھ پاکھ نہٕ لَگہِ، تہٕ توٚتامَتھ کَرٕ بہٕ کٲم، توٚتامَتھ لاگہٕ بہٕ ہاکہٕ ڈوٗر وارِ منٛز۔ ہاکہٕ ڈوٚٹھ تہِ آو لاگنہٕ۔ الحمدللہ، وۄنۍ آسہِ ہَنٛد تہِ لٔجمٕژ گرٛٮ۪کنہِ، ہَنٛد تہِ آسہِ پاکھ لوٚگمُت۔ بہٕ دِمہٕ ہَنٛدِ نظر تہٕ تَتھ کَڑو اَکھ پھیٛار۔ وۄنۍ تُلہٕ بہٕ ہَنٛدِ اَنِٹھ تھوٚد، ہَنٛد چھِ گرٛٮ۪کان۔ یَتھ ژھٕنو یہِ آب پھیٖنِتھ، کَڑوس اَکھ پھیٛار فِلحال۔ ہَنٛد چھِ وۄنۍ تہِ گرٛٮ۪کان۔ دامبرِ پٮ۪ٹھ بۄن وٲلِتھ تہٕ یہِ چھُ یَتھ کَترٕ لیٚجہِ سۭتۍ پَتہٕ۔ ہَنہِ درٛاو یہِ آب نٮ۪بر۔ وۄنۍ ترٛاوٕ بہٕ یَتھ بیٛاکھ آب۔ اَتھ تھاوٕ بہٕ اَنیُٹ بیٚیہِ پٮ۪ٹھ۔ اَتھ لَگَن بیٚیہِ گرٛٮ۪کہٕ پانٛژھ شےٚ تہٕ یہِ آب تہِ کَڑو اَتھ نٮ۪بر۔ بہٕ دِمہٕ یَتھ کھَلَن، یَتھ کَڑو یِتھَے کٔنۍ بیٛاکھ پھیٛار تہِ، پَتہٕ چھِ یَتھ ترٛیٚیِم پھیٛار تہِ کَڑٕنۍ۔ تہٕ فِلحال گژھٕ بہٕ وۄنۍ وارِ کُنَتھ، بہٕ اَنہٕ اَتٮ۪تھ گَنٛڈُک تہٕ رُہنُک پٔژھٕ یُس أسۍ بَگارَس منٛز استعمال کَرو۔ رُہنُک پوٗژ تُل تہِ نِمہٕ بہٕ بَگار باپَتھ۔ وۄنۍ کَڑٕ بہٕ تَختَس چھۄکہٕ رَژھا۔ شاکہِ تہِ کَڑو چھۄکھ ہنا۔ یَتھ تہِ کَڑو چھۄکھ ہنا۔ صفٲیی چھِ ضروٗری، صاف پاک پٲٹھۍ رَنُن چھُ ضروٗری صحت باپتھ۔ صفٲیی چھِ نٮ۪صٕف ایٖمان۔ پرٛٮ۪تھ کانٛہہ سبزی گژھِ اَصٕل پٲٹھۍ چھَلٕنۍ رَننہٕ برونٛٹھ۔ یہِ اوٚن مےٚ پنٛنہِ آنٛگَن وارِ منٛز رُہنہٕ پوٗژ، پرٛانہٕ پوٗژ، بیٚیہِ اوٚنُم دانہِ وَل تُل اَتہِ۔ آنٛگَن وارِ چھِ یِمَے صِفت، گَرسٕے منٛز چھِ اِنسانَس پرٛٮ۪تھ کانٛہہ نعمت نیران۔ بیٚیہِ چھِ تازٕ تازٕ سبزی کھٮ۪وان، تازٕ تازٕ سبزی چھِ مَزٕدار تہِ گژھان۔ صحتہٕ باپتھ چھِ یہِ مُفیٖد تہِ۔ دانہِ وَل تُل تھاوٕ بہٕ فِلحال الگ۔ کتراوٕ بہٕ۔ ہَنٛدِ کٔڑ مےٚ ترٛیٚیِم پھیٛار تہِ۔ یَتھ چھِ ترٛےٚ پھیٛار اَمہِ موٗجوٗب پٮ۪وان کَڑنہِ، یہِ چھُ نَتہٕ ٹیٚٹھ پَہنَتھ گژھان۔ وۄنۍ ترٛاوٕ بہٕ یَتھ آب تُرُن۔ تُرُن آب ترٛاونہٕ پَتہٕ کَرٕ بہٕ یَتھ کٲم، تُلہٕ بہٕ وۄنۍ یہِ چیٖرِتھ۔ وۄنۍ ترٛاوٕ بہٕ اَنٹِس منٛز یہِ، تھاوٕ فِلحال بہٕ یَتھ منٛز۔ وۄنۍ ترٛاوٕ بہٕ یہِ نیٛامہِ منٛز۔ یَتھ دِمہٕ بہٕ دَگ۔ یہِ چھِ نیچرل ہَنٛد، یہِ چھِ آیرن رِچ، صحت باپتھ چھِ یہِ سٮ۪ٹھٕے مُفیٖد۔ برٛونٛہہ کالہِ ٲسۍ یہِ زیادٕ پَہَن لوسَن دِوان۔ یہِ چھِ سٮ۪ٹھاہ مُفیٖد صحت خٲطرٕ۔ بیٚیہِ چھِنہٕ اَتھ کانٛہہ تہِ مِلاوَٹ، کھاد، پیسٹِسایڈ۔ وۄنۍ تُلہٕ بہٕ یَتھ اَنٹِس منٛز یہِ واپَس۔ یہِ تھاوٕ بہٕ فِلحال یَتھ کُن۔ بہٕ تُلہٕ یِہوٚے لیٚج۔ یہِ لاگہٕ بہٕ گَگَس بیٚیہِ تہٕ اَتھ ترٛاوٕ بہٕ وۄنۍ ہَنٛدِ بَغار۔ ترٛاوو أسۍ لیٚجہِ تیٖل۔ رۄہنہٕ پٔژھ، پرٛانہٕ پٔژھ ترٛٲو مےٚ وۄنۍ تیٖلَس پٮ۪ٹھ۔ اَتھ دِمہٕ تھوڑا سا فرٛاے، بَس تٔلِنۍ پھَشا، اَنُن پوٗرٕ پۄختہٕ۔ وۄنۍ ترٛاوَن بہٕ ہَنٛد اَتھ تیٖلَس منٛز۔ اَتھ دِمو وارٕ وارٕ تٔلیُن۔ دامبرِس تھاوو ہُر لوٚتُے، تھوڑا سا ترٛاوٕ یَتھ آبہٕ قطرٕ اَکھ۔ ترٛاوٕ بہٕ یَتھ نُنہٕ چمچہٕ۔ بٲدیان چمچہٕ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ مرژٕوانٛگن چمچہٕ، ڈۄڈ چمچہٕ۔ ہَنٛد آیہِ تیار۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یِم ٹھوٗل زٕ ترٛےٚ پھٕٹرٲیِتھ۔ دِمَس وۄنۍ کھَلَن کھَلَن، ٹھوٗل اَتھ سۭتۍ مِکٕس گژھن۔ یَتھ چھِ اَسہِ تھاوٕنۍ ہٕر لوٚتُے پَہمَتھ، تِکیٛازِ ٹھوٗل گژھن نہٕ لارٕنۍ لیٚجہِ کینٛہہ۔ وۄنۍ تُلہٕ بہٕ یہِ دانہِ وَل تُل، ترٛاوٕ بہٕ اَتھ پٮ۪ٹھ۔ دانہِ وَل چھِ پرٛٮ۪تھ کُنہِ چیٖزَس شوٗبان، سُہ چھُ خوشبوٗ یِوان سِنِس۔ وۄنۍ وٕچھٕ بہٕ ہَنٛدِ نوٗن۔ ہَنٛد چھِ گٔمٕژ زبردست۔ اوہو، ماشاء اللہ۔ وۄنۍ کَرو أسۍ ہَنٛد۔ ہَنٛد کَڑون وۄنۍ أسۍ یَتھ پیالَس منٛز۔ دان ژھٕنو بَڑٲیِتھ۔ ہَنٛد گٔے تیار۔ ہَنٛد چھِ سٕپیشَل گٔمٕژ۔ وۄنۍ ہٮ۪کو أسۍ یہِ بَتَس سۭتۍ یا ژۄچہِ سۭتۍ کھٮ۪تھ۔ پننہِ آنٛگن وارِ منٛز اَنو أسۍ پُدنہٕ تُلا تہِ وۄنۍ۔ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو پسنٛد آیہِ، چینل کٔرۍزیون لایک، شیئر تہٕ سبسکرایب۔ بیل آیکن کٔرۍزیو پریس، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشن واتہِ تۄہہِ تامَتھ۔